شخص مران۔ وُنہِ چھُ مرنَے اور وازٕ چھُ آسان ژامُت۔ ستہِ سِنۍ چھِ رَنان۔ یا نعوذ باللہ۔ استغفر اللہ۔ یُس یہِ قوم، یُس میت وانس پٮ۪ٹھ تہِ ہتہٕ بجہِ ترامہِ آسہِ رَنان، اور امہِ پتہٕ آسہِ 10 سِنہِ سال کران، تتہِ قومس کیٛاہ ؤنِو تُہۍ؟ ترٛاو حض مُسلمٲنی، ترٛٲیِو یہِ مُسلمان مُسلمان۔ اچھا، یۄس سٲنۍ سوشل لایف باسہِ، عام انسان چھُ سۄ کتہِ؟ فرموس، یا فاطمة بنت محمد، اے محمد، یہِ فرموس رسول اللہ، تاکہِ ژےٚ مۄکلہِ یہِ تصور۔ ژٕ چھکھ بحیثیت محمد سٕنٛز کوٗر۔ ژےٚ ٲسۍ ونان، سلینی ما شئت من مالی۔ اگر دُنیاہس اندر ضروٗرت چھے نا گرس اندر، کُنہِ مال متہٕچ ضروٗرت چھے، میون گرٕ ٲسۍ دِوان، پیغمبر ٲسۍ اَسہِ منٛگان۔ دُنیاہس اندر لگے بہٕ بکار، بحیثیت مول۔ سلینی من مالی ما شئت لا اغنی عنک من اللہ شیئا۔ مگر اکھ چیٖز تھٲیزِ یاد، یہِ گوٚو دُنیاہس اندر پیٚیہِ ضروٗرت، مول لگی بکار۔ قیامتس اندر آسی نہٕ کانٛہہ ساتھ پیغمبر سُنٛد صلی اللہ علیہ وسلم۔ یہِ ہیٚکہِ نہٕ انسانس یہِ علاج موتہٕ نِش بچٲیِتھ ہرگز۔ تتٮ۪ن چھِ تمام طِب فیل گژھان۔ کتٮ۪ن؟ ییٚتٮ۪ن جسمس تہٕ روحس جُدٲیی چھِ گژھان۔ 50 وٕہٕرۍ، 100 وٕہٕرۍ، 60 وٕہٕرۍ۔ یعنی اتھ روحس جُدا گژھُن چھُ جسمہٕ نِش۔ تمام ڈاکٹری چھِ أتھی فیل گژھان۔ یہِ چھُ ٲخری نۄقطہٕ انسانس، یہِ کرِ انسانس علاج۔ جسمٕچ انتہا چھِ یِژٕے۔ الحمد لله، الحمد لله نحمده ونستعينه ونستغفره، ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. نشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله صلى الله عليه وسلم. أرسله بالحق بشيرا ونذيرا بين يدي الساعة، من يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قد أفلح المؤمنون الذين هم في صلاتهم خاشعون والذين هم عن اللغو معرضون والذين هم للزكاة فاعلون والذين هم لفروجهم حافظون إلا على أزواجهم أو ما ملكت أيمانهم فإنهم غير ملومين، فمن ابتغى وراء ذلك فأولئك هم العادون. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم ارحم حالنا وارحم عيالنا. اللهم اشف مرضانا يا شافي الأمراض، واستر عيوبنا يا ستار العيوب، واغفر ذنوبنا يا غفار الذنوب، وارحم حالنا يا أرحم الراحمين. تمام حمد و تعریف، شکر و سپاس خالق کائناتس کُن، ییٚمۍ اسہِ نعمت اسلام اور نعمت ایمان سۭتۍ سرفراز فرمٲے، ییٚمۍ پننہِ فضل احسان سۭتۍ سانہِ ہدایت خٲطرٕ، رہبری خٲطرٕ پننہِ ٲخری کتاب قرآن مجیدُک نزول فرمو پننِس ٲخری پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس مبارک ذاتس پٮ۪ٹھ۔ یِمو پننِس 23 سالہ دورِ نبوتس اندر انسان سٕنٛدِ مقصد تخلیق، اہداف تخلیق اور طرز زندگی پننیو افعال و اقوالو سۭتۍ اسہِ برونٛہہ کنہِ پیش فرمو۔ یِمو پرٛٮ۪تھ کُنہِ تمہِ نقطٕچ نشاندہی اسہِ کٔر، بحیثیت انسان بالعموم اور بحیثیت مسلمان بالخصوص۔ پرٛٮ۪تھ کُنہِ نقطٕچ، پرٛٮ۪تھ کُنہِ معاملٕچ یتھ اندر سانہِ دُنیہٕچ کامیٲبی اور ٲخرتُک فلاح مُضمر چھُ۔ یُس گُذشتہٕ متعدد خطباتن اندر سون موضوعِ بحث، مضموٗن اوس، سُہ اوس کہِ انسان سٕنٛز تخلیٖق ہسا چھِ بُنیٲدی دۄن چیٖزن پٮ۪ٹھ مبنی، اکھ چھُ أمۍ سُنٛد جسم تہٕ بیٚیہِ چھُ أمۍ سُنٛد روح۔ اور انسانس چھِ اور بالخصوص مسلمانس زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ مرحلس پٮ۪ٹھ یوٗت جسمُک اہتمام کرِ، تمہِ کھۄتہٕ زیادٕ چھُ أمِس روحُک اہتمام کرُن۔ جسم چھُ اکھ ظٲہری چیٖز، جسمس ییٚمہِ ساتہٕ کانٛہہ مرض تہٕ بٮ۪مٲرۍ لاحق گژھان چھےٚ، اتھ چھُ ظٲہری طور کانٛہہ طبیب تہٕ ڈاکٹر یِوان تہٕ اور یہِ ظٲہری بٮ۪مٲرۍ وٕچھِتھ أمِس علاج کران۔ گوٚو، یہِ چھُ جسم بُنیٲدی ظٲہری چیٖزٕے۔ انسانس نظرِ یِوان أمۍ سٕنٛدِ امہِ جسمہٕ چٮ۪ن بٮ۪مارٮ۪ن ہُنٛد علاج تہِ تھوٚو خالقِ کائناتن انسان سٕنٛدِس اتھس منٛز۔ لیکن اتھ تہِ چھُ پنُن حد کائناتس اندر۔ علاجُک تہٕ طِبُک معنی چھُنہٕ یہِ کہِ أسۍ ہٮ۪کو پنٕنۍ زندگی سُہ طول دِتھ یُس نہٕ تقدیٖرس اندر درج موٗجوٗد چھُ کینٛہہ، تہِ ہیٚکہِ نہٕ بٔنِتھ۔ علاجُک معنی گوٚو کہِ جسم گوٚژھ راحت اختیار کرُن۔ بٮ۪مٲرۍ چھِ انسانس بے چین کران۔ بٮ۪مٲرۍ چھِ انسان سٕنٛدِ زندگی بے لذت کران، لیکن اتھ تہِ چھُ اکھ حد اکھ۔ یہِ ہیٚکہِ نہٕ انسانس یہِ علاج موتہٕ نِش بچٲیِتھ ہرگز۔ تتٮ۪ن چھِ تمام طِب فیل گژھان۔ کتٮ۪ن؟ ییٚتٮ۪ن جسمس تہٕ روحس جُدٲیی چھِ گژھان۔ 50 وٕہٕرۍ، 100 وٕہٕرۍ، 60 وٕہٕرۍ۔ یعنی اتھ روحس جُدا گژھُن چھُ جسمہٕ نِش، تمام ڈاکٹری چھِ أتھی فیل گژھان۔ یہِ چھُ ٲخری نۄقطہٕ انسانس، یہِ کرِ انسانس علاج۔ جسمٕچ انتہا چھِ یِژٕے۔ روح چھُ آسمٲنی چیٖز، یِتھ پٲٹھۍ حدیث روشنی اندر پٔتمٮ۪ن خطبن اندر ذکر اَسہِ کوٚر۔ یہِ چھُ آسمٲنی چیٖز۔ ییٚلہِ نیران چھُ، اتھ چھِ آسمان پٮ۪ٹھے مخلوق یِوان واپس نِنہٕ خٲطرٕ۔ یہِ چھےٚ یۄس زندگی اندر کینٛہہ ؤری اتھ روحس چھِ کٲنٛسہِ انسانس اندر، اتھ ہیٚکہِ نہٕ انسان تیٚلہِ تربیت کٔرِتھ کینٛہہ۔ یہِ چھُ پیٚٹھمُے چیٖز، اتھ چھُ واپسٕے گژھُن۔ اتھ گژھِ پیٚٹھمہِ آسمٲنی تہٕ آفٲقی چیٖزٕ سۭتی تربیت۔ یہِ روحُک مسلہٕ چھُ تیوٗت تاریخس اندر روٗدمُت۔ بعض روایاتن اندر چھُ آمُت، ییٚمہِ ساتہٕ پننہِ رسالتُک اظہار تہٕ اعلان کوٚر مکہ مکرمس اندر محمد رسول اللہ صلی اللہ علیہ وسلم، منکرین رسالتن اوس نہٕ کانٛہہ توڑ میلان۔ أکِس مرحلس پٮ۪ٹھ کوٚر تٔمۍ اہلِ مکن رٲبطہٕ مدیٖنہٕ کٮ۪ن یہوٗدن سۭتۍ، تِکیٛازِ تِم ٲسۍ اہلِ کتاب۔ اگرچہِ تِہنٛدِس دیٖنس اندر انحراف موٗجوٗد اوس، تصور نبوت، تصور کتاب اوس تِمن موٗجوٗد۔ اہلِ مکہ سوٗنٛچ، یہِ تہِ چھُ آسمٲنی کتابہِ ہُنٛد دعویٰ کران، رسالتُک دعویٰ کران، اور یہوٗدن اندر چھِ یِمے عقاید تہٕ تصورات موٗجوٗد۔ یہِ چھِ طویل بحث اکھ، لیکن اکھ نقطہٕ ذکر ییٚتٮ۪ن کرُن چھُ، تِم گٔے یہوٗدن کہِ اسہِ ؤنِو کینٛہہ سوالات، کینٛہہ استفسارات۔ تُہۍ چھِو اہلِ کتاب اور تِم سوال کرو أسۍ تٔمِس شخصس یُس سٲنِس معاشرس اندر وٕنکٮ۪ن دعویٰ نبوت کٔرِتھ چھُ۔ تِمو سوالو أنٛدرٕ چھُ یہوٗدو تمہِ وقتہٕ، تِمو سوالاتو منٛز چھُ اکھ سوال، یُس یہِ دعویٰ نبوت کران چھُ، أمِس کٔرِو تُہۍ روحس متعلق سوال۔ اور یِہوٚے سوال آو کرنہٕ محمد رسول اللہ۔ متعدد روایاتن ہٕنٛز گفتگو کرنہٕ بہٕ کہِ پیغمبرن ہیوٚک نہٕ امہِ سوالُک جواب دِتھ کینٛہہ۔ یہِ چھےٚ سۄ آسمٲنی حقیٖقت یُس اللہ تعالیٰ ہن ٲخری پیغمبر بنٲیِتھ سوٗز، انتہٲیی ہوشیار، بیدار۔ مگر امہِ روحٕچ حقیٖقت ہیٚچ نہٕ پیغمبرن تہِ بیان کٔرِتھ۔ متعدد ایامن پیوٚو انتظار وحیُک کرُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ آو سورہ اسراہُک آیہ کریمہ گوٚو نٲزِل، یسألونک عن الروح۔ قرآنن چھُ روح کوٚرمُت واریاہن معنن اندر استعمال، جبریل امینس متعلق، روح الامین۔ بعض آیات اگر تُہۍ پٔرِو قرآنِ مجیدس اندر، تتہِ چھُ وحیس متعلق روح آمُت استعمال کرنہٕ۔ اور ییٚتٮ۪ن یُس راجح قول چھُ، یہِ چھُ روح یُس انسان سٕنٛدِ زندگی ہٕنٛز حقیقت بُنیٲدی چھِ۔ خالقِ کائنات چھُ آیہ کریمہ نٲزِل کران، "یسألونک عن الروح"۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِم چھِ تۄہہِ بار بار سوال کران روحس متعلق۔ "قل الروح من امر ربی"۔ حالانکہ اتھ چھنہٕ کٕہٕنۍ تفصیل خالقِ کائنات دُنیاہس منٛز ترٲومٕژ کینٛہہ۔ تُہۍ فرمٲوِکھ، یا رسول اللہ صلی اللہ علیہ وسلم، یُس یہِ روح چھُنا، یہِ چھُ بُنیٲدی اکھ آرڈر اکھ میٲنِس رۄب سٕنٛدِ طرفہٕ۔ کائنات سمجھِن یِژٕے یٲژ کتھ، یہِ چھُ امر اللہ، رۄب سُنٛد حُکم۔ وٕنکیٚس یتھ ساینس ٹیکنالوجی ہٕنٛدِس دورس اندر یِنو تۄہہِ واریاہ حقایق برونٛہہ کُن۔ چھِ لۄکٕٹ مۄکٕٹ چِپ أسۍ ترٛاوان، یہِ حظ چھِ مےٚ چندس اندر آسان، اگر یہِ بہٕ کھولہٕ، کنیکٹ کرن لیپ ٹاپس سۭتۍ، یہِ چھِ مے پاے کہِ اتھ اندر کۭتیاہ چیٖز چھِ۔ یہِ چھُ انسان۔ مےٚ چھِ اَکہِ دۄہ سی ڈی سسٹم مۄکلیو وٕنکیٚن سعودی عربس اندر أکۍ شخصن ہدیہِ دیُتمُت سی ڈی۔ دوٚپُن، "مولوی صٲب، یتھ منٛز چھےٚ 60,000 کِتاب۔" 60,000۔ یہِ چھِ آز برونٛٹھ 13، 12، 15 ؤری کتھ۔ یہِ چھُ یہِ انسان دُنیاہس اندر بناوان، برونٛہہ کنہِ چھِ لۄکُٹ اکھ چیٖز وجوٗدس اندر امی انسانن۔ مگر ییٚمہِ ساتہٕ یہِ کنیکٹ کُنہِ اہم چیٖزس سۭتۍ کران چھُ، یہِ چھُ ونان، مےٚ منٛز کُس چیٖز چھُ موٗجوٗد۔ خالقِ کائناتن چھُ زبردست مختصر جواب، یا رسول اللہ، یِم چھِ روحس متعلق سوال کران۔ یِمن ون ژٕ اکُے جواب، یہِ چھُ میٲنِس رۄب سُنٛد اکھ حُکم اکھ بس کائناتس اندر۔ ییٚلہِ أسۍ کائناتس اندر روح کُنہِ چیٖزس حوالہٕ کران چھِس، أکِس آبس تہِ چھُ أسۍ انسان سُنٛد وجوٗد عطا کران۔ یُس دُنیاہس اندر بٔڑۍ بٔڑۍ کارنامہٕ ہیٚکہِ کٔرِتھ، مگر ییٚمہِ ساتہٕ یہِ روح کھینچان چھِس، زٔمیٖنس ورٲے چھُنہٕ پتہٕ کُنہِ لگان۔ امر اللہ۔ یُس دُنیاہس اندر بٔڑۍ بٔڑۍ کارنامہٕ ہیٚکان انجام دِوان چھُ، اور یہِ کیپیسٹی، پاور چھُ أمِس عطا اَسہِ کوٚرمُت۔ مگر یہِ وجوٗد چھُ أمِس زٔمیٖن منٛز اَسہِ جسمُک کوٚرمُت، یہِ چھُ زٔمیٖنسٕے پتہٕ لگان، یوٚتام روحٲنیت أمِس ختم گژھان چھِ۔ پٔتمٮ۪ن تِمن جمعہن ہُنٛد خلاصہٕ تھٲیِو تُہۍ ذہنس اندر، کیازِ یہِ چھُ امہِ موضوعُک وۄنۍ ٲخری جمعہ۔ سٲنِس معاشرس اندر کیازِ چھُ زبردست زور جسمس پٮ۪ٹھ؟ اور روح کیازِ چھُ سٲنۍ معاشرن نظر انداز کوٚرمُت؟ اور اَمِکۍ اثرات چھِ أسۍ پانے معاشرس پٮ۪ٹھ وٕچھان۔ عموماً چھِ أسۍ پننہِ زندگی اندر بوزان، پران، اور قرآن نے بہت ذکر کیا اس کو، ایمان۔ الذين آمنوا، إلا الذين آمنوا، والذين آمنوا، مؤمنون، یؤمنون۔ علماء ونان کہ یُس یہِ بُنیٲدی انسان سٕنٛدِس وجوٗدس اندر واقعتاً ایمان آسہِ نا، تیٚلہِ آسن أمِس اندر زٕ چیٖز ضروٗری۔ یہِ نقطہٕ سمجھِو زِ ایمانٕچ حقیٖقت، ایمان کیٛاہ گژھِ انسانس دیُن۔ اور بالخصوص أسۍ چھِ ییٚتٮ۪ن مُسلمان، مُسلمان ییٚمِس ایمان چھُ۔ انسان زندگی، خاص کر نوجوانن چھُ یہِ اہم یہِ درس۔ یہِ قرآنِ مجیدن یہِ بار بار، بار بار ذکر مختلف وربن اندر، نونن اندر استعمال کوٚرمُت چھُ ایمان، ایمان۔ ایمان ہسا چھُ تیٚلہِ، یہِ ہسا گژھِ انسانس زٕ چیٖز عطا کرُن۔ اکھ چھِ لیکھان کہِ انسان یُس صاحبِ ایمان آسہِ، أمِس اندر گژھِ نہٕ مادیت آسٕنۍ کینٛہہ۔ مادیت تہٕ ایمان، یِم زٕ چیٖز چھِنہٕ ہٮ۪کان رٔلِتھ کینٛہہ۔ یعنی مٹیریلزم یَتھ تُہۍ وَنان چھِو، یِم زٕ چیٖز چھِنہٕ رَلانٕے۔ ایمان چھےٚ سۄ حقیٖقت، یہِ چھُ اَتھ مادیتس بُنیٲدی ختم ژھٕنان کٔرِتھ۔ مادیت چھِ انسان سٕنٛدِس وجوٗدس اندر دُنیا بساوُن سرایت کران۔ یہِ کِتھ پٲٹھۍ بساو، یِتھ پٲٹھۍ خۄش کرِ تِتھ پٲٹھۍ۔ اتھ منٛز چھُنہٕ حلال تہٕ حرام کینٛہہ، اتھ منٛز چھُنہٕ ظُلم تہٕ عدل کینٛہہ۔ یہِ چھُ وحشیان تہٕ حیوان سٕنٛز زندگی انسانس بسر کرناوان، ییٚلہِ انسانس زندگی اندر مادیت پٲدٕ گژھان۔ اسے گژھِ ایمان، یعنی ایمان معنی کیٛاہ؟ ژےٚ چھُے تقدیٖرس پٮ۪ٹھ ایمان۔ یُس اَسہِ مُختٔلِف خطبن اندر اَسہِ ذِکِر کوٚر، چون رِزق تہٕ چون اجل چھُ لیکھِتھ۔ ژےٚ چھے نہٕ بے ایمٲنی کرنٕچ ضروٗرت، ییٚلہِ ژٕ صاحبِ ایمان چھُ۔ رِزق یی دوران دوران ژےٚ نِش۔ ژےٚ چھے نہٕ رِزقس پتہٕ پتہٕ، الا ژےٚ چھے محنت کرٕنۍ صحیح اندازس اندر۔ بچن ہُنٛد تقدیٖر، یہِ چھُنہٕ ژےٚ بناوُن۔ ژےٚ چھے پنٕنۍ جدوجہد بچن پٮ۪ٹھ صرف کرٕنۍ، یہِ چھِ عبادت۔ مگر امہِ خٲطرٕ چھنہٕ غلط وتھ اختیار کرٕنۍ۔ یہِ ژٕ یژھان چھُکھ دُنیاہس اندر، یہِ چھُنہٕ ضروٗری خالقِ کائناتن تہِ آسہِ تی یوٚژھمُت۔ انسان چھُ 20 ؤرین محنت کران بچن پٮ۪ٹھ کہِ بچہِ واتناون فلٲنۍ جایہِ۔ امہِ پتہٕ چھُ حلال حرام امِچ تمیٖز چھُنہٕ تھاوان کینٛہہ، جمع چھُ کران، صرف چھُ کران، مگر ٲخٕر چھُ سُے فٲصلہٕ یُس خالقِ کائناتن کوٚرمُت چھُ آسان۔ چون فٲصلہٕ چھُنہٕ چلان۔ انسانس گژھِ ایمان مادیت ژھُنُن ختم کٔرِتھ، وَإِلَّا نتہٕ چھُنہٕ ایمانس کانٛہہ حقیٖقت۔ نمبر 2، ایمانُک دوٚیِم فٲیدٕ چھُ انسان گژھِ وحیس تابع روزُن۔ نمبر 2، صاحبِ ایمان گژھِ وحیس تابع روزُن۔ ییٚلہِ یہِ وحیس تابع اکھ انسان روزِ، اتہِ چھِ شخصیات ختم گژھان، اتہِ چھِ مسلک بٲزی ختم گژھان، اتہِ چھِ پارٹی بٲزی ختم گژھان۔ میون مولوی صٲب، بہٕ کٔمۍ سُنٛد فالوور چھُس، یہِ چھُ ختم اتٮ۪ن گژھان۔ اجتماعی اُمتُک تصور چھُ بُنیٲدی یِہوٚے۔ ییٚلہِ اَسہِ وحی الہی چھُ، یِہوٚے چھُ ایمان دِوان ژےٚ وحی الہی۔ بہٕ گژھٕ تٔتھۍ تابع روزُن۔ یہِ وحی الہیس تابع روزُن کیٛاہ چھُ سانہِ زندگی اندر؟ ییٚمہِ ساتہٕ معراج کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ اہلِ مکن اندر یِہوٚے خبر وٲژ، طنز و مذاق کوٚر اہلِ مکو۔ أکِس شخصس سمکھیو بازرس اندر، مکہ مکرمس اندر، حضرت ابو بکر صدیق رضی اللہ عنہ۔ واقعہ آسہِ تۄہہِ بوٗزمُت، مگر یہِ سمجھِو کۄس اصل کتھ کیٛاہ چھِ اتھ منٛز۔ صدیق، از عجوبس کیٛاہ چون جواب آز؟ تۄہہِ چھُو پیغمبر ونان، مےٚ چھُ قرآنِ مجید نٲزِل گژھان، تُہۍ چھِو بس ایمان انان۔ تۄہہِ چھُو پیغمبر ونان، مرنہٕ پتہٕ چھُ زِندٕ گژھُن، تُہۍ چھِو بس ایمان انان۔ مگر اتھ أزکِس حٲدثس کیٛاہ جوابا چھُ؟ تُہنٛدۍ پیغمبرن چھُ ووٚنمُت، شب کِس أکِس محدوٗد حصس اندر آس بہٕ آسمانن ہٕنٛز سیر کران۔ یہِ چھُ ایمان۔ ابو بکر صدیقن چھنہٕ یہِ کتھ بوٗزمٕژ مگر کینٛہہ۔ عموٗماً چھِ أسۍ ترجمہٕ کران، تٔمۍ ووٚن کہِ پیغمبرن یہِ ووٚن، مےٚ ہسا اوٚن ایمان۔ نہ، تٔمۍ چھُنہٕ یہِ کتھ ؤنمٕژ۔ فرمان چھُ، والله لئن كان قاله، والله لئن كان قاله فقد صدق۔ مےٚ چھُنہٕ بوٗزمُت یہِ واقعہ پیغمبرن ووٚن، لیکن اگر ووٚنمُت آسہِ، اگر ووٚنمُت آسہِ، تیٚلہِ چھُ دٔلیٖل۔ اگر ووٚنمُت آسہِ، تیٚلہِ چھُ وحی۔ لیکن اگر میٲنۍ پیغمبرن ووٚنمُت آسہِ، تیٚلہِ ووٚنُن پوٚز، تیٚلہِ چھُ صحیح۔ مگر ییٚلہِ ووٚنمُت آسہِ، سے دیٖن گژھِ۔ ابو بکر صدیقن ژھٲنٛڈ دٔلیٖل گۄڈٕ۔ ییٚلہِ پیغمبرن ووٚنمُت آسہِ، تیٚلہِ اوٚن مےٚ ایمان۔ ایمانٕکۍ چیٖز چھِ یِمے۔ انسانس گژھِ ایمان مادیت ختم کرُن۔ دوٚیِم چیٖز، انسان مسلمان گژھِ وحیس تابع گژھُن۔ اگر یِم زٕ چیٖز مسلمانس حٲصِل گژھن، نہ روزِ ییٚتہِ پریشٲنی، رزقٕچ پریشٲنی، نہ گژھِ گرن ہُنٛد آرام ختم، نہ روزِ بے حیٲیی، نہ روزِ مسلک بٲزی تہٕ جماعت بٲزی یتھ امتس اندر۔ روحس تہٕ اتھ جسمس کٔرِو زبردست زور، یہِ چھُ اجتماع دۄن چیٖزن ہُنٛد۔ اگر اسہِ تصور چھُ یہِ کہِ مےٚ چھِ عقیٖدت کٲنٛسہِ سۭتۍ، مسلکی عقیٖدت، عٲلمس سۭتۍ عقیٖدت، بٔڑِس سۭتۍ عقیٖدت، انسان سٕنٛدِ نجات خٲطرٕ چھنہٕ سۄ ضمانت کینٛہہ۔ عقیٖدتٕچ بُنیاد چھِ ایمان تہٕ عمل۔ اگر انسان سٕنٛزِ زندگی اندر یِم زٕ چیٖز ختم گٔیہِ، أمِس چھنہٕ ضمانت نجاتٕچ۔ امِچ واضح مثال آسیو تۄہہِ بار بار بوٗزمٕژ۔ یہِ حدیث مبارک چھُ ییٚمہِ موضوعُک ٲخری کتھ کہِ أسۍ گژھو پانہٕ عمل پیرا بنٕنۍ، عٲمِل بنٕنۍ۔ سانہِ زندگی اندر چھِ تِم چیٖز آمٕتۍ پٲدٕ کرنہٕ، دانستہ نادانستہ، یِم اسہِ بُنیٲدی طور عملہِ نِش دوٗر کران۔ شخص گُزریو، فلٲنۍ دۄہ، فستٲنۍ دۄہ، ہُتہِ گوٚو اجتماع، پتہٕ گوٚو قرآن پرناوُن، گوٚو نجات۔ یہِ ہیٚکہِ نہٕ اسلام ٲسِتھ۔ یہِ ہیٚکہِ نہٕ، یہِ چھِ زندگی ہٕنٛدۍ 50 ؤری، 60 ؤری چھِ جدوجہد۔ مرنہٕ پتہٕ قرآن پرنہٕ سۭتۍ مۄکلے 60 ؤری ہٕنٛز جدوجہد۔ حساب آسہِ اتھ جدوجہدس۔ مگر تصور چھُ آمُت، یہِ چھَنہٕ مسلکی لڑٲے کینٛہہ، بہٕ چھُس بار بار ونان، اللہ تعالیٰ دِیِن نجات۔ یہِ چھُ اصل دیٖن سمجھُن۔ تہِ کیٛاہ معنی گوٚو زندگی اندر آسہِ انسان حرام تہِ کھٮ۪وان، دھوکہٕ تہِ کران، دٔلیٖل تہِ کران، اور امہِ پتہٕ یِمہٕ حض بہٕ قرآنِ مجیٖد پرس بہٕ پرٛٮ۪تھ ہفتہٕ قبرِ پٮ۪ٹھ یا گرِ۔ کِتھ پٲٹھۍ ہیٚکہِ بُرٲیی نیکی منٛز تبدیٖل گٔژھِتھ؟ یہِ چھُنہٕ مُمکِنٕے۔ یہِ ہیٚکہِ نہٕ دیٖن ٲسِتھٕے۔ حدیث مبارکس اندر چھُ آمُت کہِ بیان کران حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ، قام رسول اللہ، پیغمبر کریمن تُل تشریف۔ حين أنزل الله عليه عز وجل وأنذر عشيرتك الأقربين۔ یہِ کتہِ پٮ۪ٹھ کٔرِو تبدیٖلی تُہۍ شروٗع؟ یہِ روحٕچ تربیت، یہِ جسمٲنی تربیت سۭتۍ، یہِ کتہِ پٮ۪ٹھ گژھِ سٹارٹ، یہِ کتہِ پٮ۪ٹھ گژھِ شروٗع؟ قرآنِ مجیدُک آیہ کریمہ گوٚو نٲزِل، وَأَنذِرْ عَشِيرَتَكَ الْأَقْرَبِينَ۔ یا رسول اللہ، یُس تۄہہِ پنُن رشتہٕ چھُو نا، پنُن خاندان، یہِ بچٲوِن پیغمبرس۔ حالانکہ أمۍ سٕے پیغمبرس متعلق چھُ خالق کائنات ونان، وما أرسلناك إلا رحمة۔ مگر شروع کر گرِ پٮ۪ٹھ۔ وَأَنذِرْ عَشِيرَتَكَ الْأَقْرَبِينَ۔ یُس قریب خاندان چھُ، یِمن واتناو دعوت، یِمن کر بیٖم۔ ابو ہریرہ رضی اللہ تعالیٰ بیان فرماوان کہ امہِ پتہٕ تُل تشریف محمد رسول اللہ۔ آلو لویُک، یا معشر قریش، اے قریشو۔ یہِ گوٚو پنُن خاندان پیغمبرس صلی اللہ علیہ وسلم۔ فرمووُکھ، اشتروا أنفسكم لا أغني عنكم من الله شيئا۔ یہِ نا تۄہہِ باسیو راے کہِ تُہنٛدِ خاندانُک قریشن ہُنٛد چھُ پیغمبر صلی اللہ علیہ وسلم۔ پنُن پان بچٲوزِ۔ یہِ چھُ تصوُرِ دیٖن بُنیٲدی۔ یہِ چھُنہٕ مولوی صٲب، یہِ چھُنہٕ مُفتی صٲب، یہِ چھُنہٕ بُزرگ، یہِ چھُنہٕ اِمام، یہِ چھُ امام المرسلین محمد رسول اللہ۔ یہِ چھُ پننِس خاندانس ونان، اشتروا انفسکم لا اغنی عنکم من اللہ شیئا۔ ایمانٕچ تہٕ عملہِ ہٕنٛز دعوت دِژٕو محمد رسول اللہ۔ تُہۍ چھِو قریش، تُہُنٛد پیغمبر تہِ چھُ قریش، مگر پان بچٲوزیو، پیغمبر ہیٚکیو نہٕ بکار لٔگِتھ کینٛہہ، صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ وٲتۍ بۄن، یا بنی عبد مناف، یۄس اَسہِ خاص اکھ برانچ یُس اوس قریشن منٛز، عبد مناف، بنی عبد مناف۔ اے بنو عبد مناف، تۄہہِ تہِ چھُسو خصوٗصاً ونان، پنُن پان بچٲوزیو، پیغمبر لگیو نہٕ بکار تتہِ کِہیٖنۍ، صلی اللہ۔ یہِ چھُ تصوُرِ دیٖن۔ ییٚمہِ اِنسانن دُنیاہس اندر تربیت پننِس روحس کٔر، پننٮ۪ن عملن ہُنٛد اصلاح کوٚر، عقیٖدُک اصلاح کوٚر، ایٖمانُک اصلاح کوٚر، یہِ کٔمۍ سٕنٛدِ چھترِ تل ہیٚکہِ پگاہ بٔچِتھ؟ یہِ کٔمِس سۭتۍ وۄتھِ؟ یہِ کٔمِس سۭتۍ بیٚہہِ؟ ژےٚ ما چھے تصورات آمٕتۍ دُنیاہس اندر غلط پیش کرنہٕ، تتہِ بچایی کانٛہہ نتہٕ کانٛہہ؟ یہِ أسۍ باقین ہٕنٛدۍ معاملات ونو نا، محمد رسول اللہ، یا بنی عبد مناف، اے بنو عبد مناف، تۄہہِ چھُسو ونان کہِ پنُن پان بچٲوزیو ایمان تہٕ عملہِ سۭتۍ، پیغمبر لگیو نہٕ بکار۔ فرمووُکھ امہِ پتہٕ وۄنۍ بیٚیہِ بۄن، یا عباس، یہِ گوٚو امہِ کھۄتہٕ بۄن، قریب گوٚو قبیلہٕ۔ بیٛاکھ گوٚو نہ قبیلس اندر تہِ کُس چھُ مےٚ ساروی کھۄتہٕ پیار تہٕ محبت کران؟ سُہ گوٚو حضرت عباس رضی اللہ تعالیٰ۔ فرماس، یا عباس ابن عبد المطلب، لا اغنی عنک من اللہ شیئا۔ اے عباس، ژےٚ مےٚ سۭتۍ محبت، مےٚ ژےٚ سۭتۍ محبت، مگر اکھ چیٖز، تتِچ تیٲری تھٲوزِ، تتہِ لگے نہٕ بکار۔ پیٚترس چھُ آسان زبردست بابتھرس سۭتۍ، یہِ چھِ تصورٕے ختم۔ پۄپھن چھُ آسان بابتھرن سۭتۍ زیادٕ محبت۔ اتہِ ٲس حضرت صفیہ رضی اللہ تعالیٰ، فرماس، یا صفیہ عمۃ رسول اللہ، صفیہ، ژٕ چھکھ مےٚ پۄپھ۔ یا صفیہ عمۃ رسول اللہ، لا اغنی عنک من اللہ شیئا۔ پان بچٲوزِ۔ یہِ چھُ اہم درس اسلام۔ یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ ایمان پنُن مضبوٗط کرُن۔ ییٚتہِ چھُ پرٛٮ۪تھ کٲنٛسہِ شخصس پننہِ زندگی اندر تبدیلی انٕنۍ۔ ییٚتہِ چھُ پرٛٮ۪تھ کٲنٛسہِ شخصس عملہِ سۭتۍ پنُن ایمان ظٲہِر کرُن۔ یِم چھِنہٕ خیالات کینٛہہ۔ گوٚو پیٚتٕر تہِ، خاندان تہِ آو، بنو عبد مناف تہِ آو، پیٚتٕر تہِ آو، پۄپھ تہِ آیہِ۔ نہ، وۄنۍ ژاے گرٕ محمد رسول اللہ۔ گرٕ معنی، وۄنۍ کوٚرُکھ گرٕچ تذکر۔ فرمو، یا فاطمہ، یا سبحان اللہ، پننہِ کورِ ووٚن محمد رسول، یا فاطمہ بنت رسول اللہ۔ أمِس کٔرۍ کینٛہہ الفاظ، کیازِ مٲلِس تہٕ کورِ چھُ زبردست رشتہٕ۔ مٲلِس تہٕ کورِ چھُ زبردست رشتہٕ، بالخصوص پیغمبرس حضرت فاطمہ الزہرا سۭتۍ روٗد۔ بیان ٲس کران حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، پیغمبر ییٚمہِ ساتہٕ وۄتھان اوس، پیغمبر ییٚمہِ ساتہٕ بیٚہوان اوس، پیغمبر ییٚمہِ ساتہٕ پکان اوس، تمام حرکات ٲسِس رلان فاطمہ الزہرا سۭتۍ۔ یا سبحان اللہ۔ فرموس، یا فاطمہ بنت محمد، اے محمد، یہِ فرموس رسول اللہ، تاکہِ ژےٚ مۄکلہِ یہِ تصور۔ ژٕ چھکھ بحیثیت محمد سٕنٛز کوٗر۔ ژےٚ ٲسۍ ونان، سلینی ما شئت من مالی۔ اگر دُنیاہس اندر ضروٗرت چھے نا گرس اندر، کُنہِ مال متہٕچ ضروٗرت چھے، میون گرٕ ٲسۍ زِ یِوان، پیغمبر ٲسۍ زِ منٛگان۔ دُنیاہس اندر لگے بہٕ بکار، بحیثیت مول۔ سلینی من مالی ما شئت لا اغنی عنک من اللہ شیئا۔ مگر اکھ چیٖز تھٲیزِ یاد، یہِ گوٚو دُنیاہس اندر پیٚیہِ ضروٗرت، مول لگی بکار۔ مگر قیامتس اندر آسی نہٕ کانٛہہ ساتھ پیغمبر سُنٛد صلی اللہ علیہ وسلم۔ یِم چھِ زِندٕ احادیث، چھُ زِندٕ پیغام یتھ اُمتس دِوان محمد رسول اللہ۔ ییٚتہِ روزِ نہٕ کانٛہہ کٲنٛسہِ ہٕنٛدِ چھٔترِ تل۔ یِم تصورات کٔرِو ختم عملی زندگی اندر ٲسِو۔ یُس سانہِ زندگی اندر وٕنکٮ۪ن بے چینی تہٕ پریشٲنی زبردست اندازس اندر، ییٚتہِ سون عزت تہٕ وقار غٲر محفوظ چھُ۔ تمیُک اسباب کٔرِو تلاش۔ ییٚتہِ سٲری وٕنکٮ۪ن تعلیٖم یافتہٕ تہِ، ییٚتہِ تعلیٖم پٮ۪ٹھ زبردست پونٛسہٕ وٕنکٮ۪ن خرٕچ گژھان چھُ۔ ییٚتہِ سکوٗل کھولن وٲلۍ تیٖتۍ آباد چھِ، تیوٗت چھُنہٕ کٕہٕنۍ بِزنس آباد۔ ییٚتہِ مافیا چھِ سکوٗل بنیمٕتۍ، یِم استحصال یتھ قومس کران۔ استحصال سٲری آسان، مگر اکثر چھُ ایجوکیشن کِس ناوس پٮ۪ٹھ یتھ قومس گژھان استحصال۔ اور بدقسمتی چھےٚ، ییٚلہِ تِمن کانٛہہ اسلامُک لفظ چھُ تتھ ناوس سۭتۍ آسان، تہٕ ٲسمٕتۍ حض گوٚو فلٲنۍ اسلامک سکوٗل، أنٛدرٕ نہٕ پتہٕ آسان کِہیٖنۍ۔ استحصال کران قومس۔ 10 ؤرین بچہٕ آسان پران، تٔمِس نہٕ تگان کلمہٕ تہِ سیوٚد پرُن۔ یہِ چھِ سانٮ۪ن سکوٗلن ہٕنٛز حیت۔ اور یہِ چھِ یہِ قوم یُس پنٕنۍ زندگی سٲرٕے صرف ایجوکیشنس پٮ۪ٹھ کٔرِتھ چھِ۔ میلان کیٛاہ چھُ یتھ قومس پتہٕ؟ نافرمٲنی چھِ بچن ہٕنٛز یتھ قومس منٛز۔ اس لیے یِم أسۍ زینن وٲلۍ تہٕ خرچاون وٲلۍ تہِ، أسۍ تہِ چھِ وٕنکٮ۪ن رسم و رواج اور زندگی ہٕنٛدۍ معاملات وٕچھتھٕے یہِ کران شروع۔ اکھ مول موج چھُ خرچاوان، أمِس چھَنہٕ سکتھٕے وٕنکٮ۪ن۔ بہٕ ہٮ۪کن فلٲنۍ سکوٗلس پنُن بچہٕ ترٲیِتھ، یہِ فیٖس ہٮ۪کہٕ نہٕ بہٕ ادا کٔرِتھ، حتیٰ کہ ایڈمِشن فیٖس ہٮ۪کہٕ نہٕ بہٕ ادا کٔرِتھ۔ مگر دپان، یِم پِتٕر کیٛاہ ونن، ہمساے کیٛاہ ونن؟ یہِ چھُ أتھۍ طوٗفانس منٛز وٕنکٮ۪ن گرفتار۔ یہِ چھُنہٕ سونٛچان مےٚ کیٛاہ چھُ کرُن۔ أمِس بچہٕ سٕنٛز زندگی کِتھ پٲٹھۍ چھِ أمِس سنوارٕنۍ، یہِ چھُ مافیا تَمہِ آیہِ سٲنِس معاشرس اندر۔ ییٚتہِ چھُکھ ژٕ مجبوٗر وۄنۍ غلط کرنہٕ خٲطرٕ۔ یا ذہنیتٕے آیہِ یتھ معاشرس یِتھے پٲٹھۍ تعمیٖر کرنہٕ۔ رسم و رواج وٕچھو ییٚتٮ۪ن۔ زندگی ہٕنٛدۍ 50 ؤری گژھان أکِس دۄن خاندرن منٛز۔ ہے، بچس کوٚرُے مےٚ خاندر۔ یِہے چھا روحس تربیت ییٚتہِ؟ یہِ جسم چھِنہٕ أسۍ برابر، اتھ چھِ أسۍ مشقت تراوان 30 ؤرین، 40 ؤرین زندگی، نیران کیٛاہ چھُ اتھ؟ چھُ مادیتُک زور یتھ معاشرس آو پٲدٕ کرنہٕ۔ ییٚتہِ چھُنہٕ روحانیتس کٕہٕنۍ قۭمتھ۔ گٔژھِو سٲنۍ شادی وٕچھِو۔ بچس چھُ خاندر کرُن، بچی چھُ خاندر کرُن، 33 ؤرین چھُ یہِ پریشانی مول موج۔ برونٛٹھ اوس خاندر کران، بس مۄکلے کتھ۔ آز چھُ خاندر کٔرِتھ تہِ آسان پریشان۔ ٲسِن تعزیت یتھ قومس کُنہِ جایہِ، مرُن چھُنہ پرٛٮ۪تھ کٲنٛسہِ۔ ییٚمۍ قومن چھِ تعزیتٕکۍ تِم رسم و رواج پٲدٕ کٔرمٕتۍ، یہِ چھُ اتہِ تہِ پریشان۔ یعنی سٲنۍ معاشرن چھِ تِتھ پٲٹھۍ یہِ حیوانیت اختیار کٔرمٕژ۔ اتھ چھُنہٕ کُنہِ جایہِ بنٛڈ لگان، وۄنۍ کُنہِ جایہِ روکہٕ ہاو أسۍ۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تتہِ آسہٕ سارے پریشٲنی موٗجوٗد۔ تتہِ اوس رسم رواج، اپُز، دھوکہٕ۔ مگر اکُے چیٖز اوس تتہِ ایٖمان، یُس پٲدٕ تتہِ آو کرنہٕ تتھ سوسایٹی اندر، سورُے گوٚو تبدیٖل اکہِ ایٖمان سۭتۍ۔ سُہ ایٖمان کتہِ آسہِ؟ اکھ گوٚو نا کہِ یۄس أسۍ زندگی بسر کران چھِ، أسۍ چھِ پنُن عٲشا کران، نہ، اَسہِ چھِ مُصیٖبت اَمہِ زندگی سۭتۍ بنٲومٕژ۔ یہِ قوم گژھِ ہا یُتھ آسُن۔ وۄنۍ چھِ رسم و رواجن کِتھ پٲٹھۍ، اَوَے ووٚن مےٚ کہِ ایٖمانس چھُ فٲیدٕ، یہِ چھُ مدیت ختم کران، بیٚیہِ چھُ اِنسانس یہِ وحیس تابع بناوان۔ شخصا مٔرِن ییٚتہِ، دٔچھُن کھووُر چھِو تُہۍ دۄہے یِم حٲدثات وٕچھان۔ جنازس وٕچھِو کٔژ نفر چھِ آسان۔ حٲج صٲب گُزریو، ہتس وَلہٕ ٹھیٖک کٔرِو مےٚ۔ ژوٗرمہِ چھُ آسان دوٚپ۔ نے کتاب الجنائز پٔرِو حدیثن کتابن اندر، فقہان ہٕنٛزن فقہی کتابن اندر، جنازٕکۍ مسائل وٕچھِو تفاسیرن اندر، جنازٕچ اہمیت، جنازٕچ فضیلت، صفن متعلق۔ ییٚلہِ میت برونٛہہ کنہِ تھاوُن، اگر خاتوٗن آسہِ، امام کتٮ۪ن روزِ؟ اگر مرد آسہِ، امام کتٮ۪ن روزِ؟ دعا کیٛاہ پرِ؟ یہِ سورُے چھُ تفصیٖلن موٗجوٗد کہِ اتھ جنازس چھُ بیان أسۍ کران محمد رسول اللہ۔ یُس شخص أکِس میتس جنازس منٛز شریٖک گژھِ، فلہ قیراط، تٔمِس چھُ اَکہِ قیراطُک اجر۔ لیکن یُس جناز پتہٕ قبرِ پٮ۪ٹھ تہِ گژھِ، فلہ قیراطان، تٔمِس چھُ دۄن قیراطن ہُنٛد اجر۔ یہِ نہٕ تُہۍ سمجھِو وۄنۍ حنفی شافعی لڑٲے، نعوذ باللہ۔ اور اللہ تعالیٰ چھُ گواہ، بہٕ چھُس امانتان یہِ دیٖن تۄہہِ برونٛہہ کُن واتان۔ نہ چھے مےٚ منہجن سۭتۍ، نہ چھے مےٚ مسلکن سۭتۍ کانٛہہ دلچسپی۔ أسۍ چھِ اُمت، سون خالق چھُ اکھ، سون پیغمبر چھُ اکھ، سون کعبہٕ چھُ اکھ، سون قبلہٕ چھُ اکھ۔ مگر تیٚلہِ کیٛازِ چھِ أسۍ بٹیمٕتۍ؟ صحابو کٔر، یا رسول اللہ، یُس یہِ تُہۍ ونان چھِو قیراط، قیراط، یہِ آو نہٕ اَسہِ سمجھ، قیراط معنی کیٛاہ گوٚو؟ فرمووُکھ، مدیٖنُک جبلِ اُحد چھو نا پاے سُہ کیُتھ چھُ؟ فرمووُکھ، مدیٖنُک ساروی کھۄتہٕ بوٚڑ بار پہاڑ۔ فرمووُکھ، قیراط گوٚو برابر اَکہِ اُحد پہاڑُک۔ چھا دیٖن؟ بیٚیہِ یۄس أسۍ سوشل لایف گُزاران چھِ پانہٕ ؤنۍ، سۄ یہِ ماے محبت، اکھ أکِس تسلی، سُہ چھُنا أتھۍ چیٖزس منٛز۔ تتہِ کٔژ نفر آسان جنازس منٛز؟ ژوٗرمِس چھَنہٕ کُنہِ جایہِ حیثیت۔ اَتے سٲری لوٗکھ آسان۔ وجہ؟ اَسہِ ما یِمن معاملاتن اندر کھٮ۪ن چٮ۪نُک مسلہٕ بنومُت؟ یُس وبالس کُن یتھ ملتس دۄہ کھۄتہٕ دۄہ نِوان۔ شخص مران، وُنہِ چھُ مرنَے اور وازٕ چھُ آسان ژامُت۔ ستہِ سِنۍ چھِ رنان۔ یا نعوذ باللہ، استغفر اللہ۔ یُس یہِ قوم، یُس میت وانس پٮ۪ٹھ تہِ ہتہٕ بزٕ ترامہِ آسہِ رنان، اور امہِ پتہٕ آسہِ 10 سِنہِ سال کران، تتھ قومس کیٛاہ ؤنِو تُہۍ؟ ترٛاو حض مُسلمٲنی، ترٛٲیِو یوکُن مُسلمان، مُسلمان۔ ہسا یۄس سٲنۍ سوشل لایف باسہِ عام انسان چھُ سۄ کتہِ؟ یِم تۄہہِ گژھِ وَلہٕ، یُس کھیٛاوَن وول چھُ آسان، سُہ چھُ خۄش آسان، تٔمِس چھِ پریشٲنی، تٔمِس چھِ مجبوٗری۔ یہِ چھِ آز چھُس بہٕ گژھان یِمن چیٖزن اندر شرکت کران، پگاہ چھِ مےٚ تہِ یہِ وٲرۍ واتان، مےٚ تہِ چھُ یہِ وبال باسان، مگر سٲری ژھۄپہٕ کٔرِتھ۔ ملت، یہِ قوم کتہِ پٮ۪ٹھ پکہِ برونٛہہ؟ یا فاطمة بنت محمد۔ عباسس ووٚنُن الگ ناو ہٮ۪تھ، صفیہ گٔے پۄپھ ناو ہٮ۪تھ۔ پتہٕ ٲسٕس برونٛہہ کنہِ حضرت فاطمة الزہرا۔ یا فاطمة بنت محمد، اے محمد سٕنٛز دختر صلی اللہ علیہ وسلم، فاطمہ، تسلینی ما شئت من مالی۔ اگر دنیاہس اندر، گرس اندر کُنہِ چیٖزٕچ ضروٗرت ٲسی آسان، پیغمبرس مٲلۍ سُنٛد گرٕ ٲسۍ زِ یِوان، بہٕ ہسا پننہِ قوت تہٕ طاقت مُطٲبق سُہ حاجت ژےٚ، کیازِ کوٗر چھَہم، مگر قیامتُک دۄہ لا اغنی عنک من اللہ شیئا، تتہِ چھُ حساب پانس، پیغمبر لگی نہٕ۔ صلی اللہ علیہ وسلم۔ یہِ چھُ تصوُرِ دیٖن۔ یوٚتَتھ تام أسۍ پانہٕ تبدیٖل گژھو۔ بیٚیہِ مہٕ سوٗنٛچِو دُنیا گژھِ تبدیٖل، ہمیں تبدیل ہونا ہے۔ مےٚ چھُ گرِ، بہٕ کرٕ گرِ فٲصلہٕ۔ یِم خرافات، بدعات، رسم رواج سانہِ سوسایٹی اندر چھِ، مجھے اپنا فیصلہ کرنا ہے، مےٚ چھا تور گژھُن کِنہٕ نہ؟ میون بچہِ، میٲنۍ خاندارٮ۪ن گژھِ کِنہٕ نہ؟ یہِ گژھِ نہٕ وَنُن، ہتا رشتہٕ دار کیٛاہ وَنن۔ محمد رسول صلی اللہ علیہ وسلم وَنان کورِ، دوٚپنَس، کینٛہہ لگے نہٕ تَتہِ بکار۔ ژٕ کیٛاہ رشتہٕ دٲری ژھانٛڈان؟ رشتہٕ دٲری گٔے خٲرس اندر، رٕژرس اندر، بُرٲیی منٛز نہٕ۔ یار برادری گٔے بُرٲیی منٛز نہٕ، رٕژرس اندر۔ وۄنۍ وٕچھتو بیٛاکھ اکھ مرحلہٕ اکھ، یہِ چھُ ٲخری خطبہٕ ییٚمیُک روح تہٕ جسمُک مِلاپ۔ مگر لیکن یہِ چھُ، اگرچہ موضوع سۭتۍ تیوٗت جُڑِتھ چھُنہٕ، مگر چوٗنٛکہِ مےٚ چھِ واتناوٕنۍ یہِ کتھ کہِ شروٗع کتہِ پٮ۪ٹھ گژھِ، مسٲیِل کیٛاہ چھِ اَسہِ بُنیٲدی۔ اکھ حدیث مبارک عجلینہِ ہُنٛد بیان کوٚرمُت محمد رسول اللہ۔ یہِ چھُ نوجوان فرمووُکھ، لا تصاحب، فرمووُکھ صحابو، لا تصاحب الا مؤمنا، لا تصاحب الا مؤمنا ولا يأكل طعامك الا تقي۔ أسۍ یار برادری ٲسۍ زٮ۪ن لاگان الا مومنس سۭتۍ۔ تصاحب یعنی فرینڈشپ یتھ ونان تُہۍ چھِو۔ ژےٚ چھُے کاربار، ژٕ چھُکھ سٹوڈنٹ، ژٕ چھُکھ کُنہِ تہِ جایہِ کٲم کران، ذٔریعہ معاش چھُے ژےٚ۔ لُکن سۭتۍ وۄتھ بیٚہہ، ٹھیٖک چھُ، مگر یۄس یہِ فرینڈشپ قٲیِم آسکھ نا کران الا مومنا۔ یہِ کٔرۍ زِ کٔمِس سۭتۍ؟ چون بچہِ کٔمِس سۭتۍ پکہِ، اَمِکۍ اثرات روزِ اَتٮ۪ن چون گرٕ۔ مول کٔمِس سۭتۍ چھُ وۄتھان بیٚہان، اَمِکۍ اثرات چھِ گرٕ اژان۔ أسۍ سونٛچو کہِ یہِ تہِ ما چھُ سانٮ۪ن گرن ہُنٛد معاملہٕ وٕنکٮ۪ن۔ فرمووُکھ، لا تصاحب الا مؤمنا۔ فرینڈشپ ٲسۍ زِ قٲیِم کران کٔمِس سۭتۍ؟ مومنس سۭتۍ۔ اَمہِ پتہٕ فرمووُکھ، ولا يأكل طعامك الا تقي۔ گرِ ٲسۍ زِ نہٕ بتہٕ دِوان الا پرہیزگارس۔ یا سبحان اللہ۔ اَمیُک معنی گوٚو نا، اگر زن کُنہِ ساتہٕ مہمان آو، کینٛہہ تہِ آسہِ، سُہ بِچارٕ چایہِ پرٛژھوس، بتہٕ کھیٚیہِ چھُ۔ مگر یُس یہِ فرموو نا، گرِ ٲسۍ زِ نہٕ بتہٕ دِوان، تہِ کیٛاہ معنی گوٚو؟ یہِ نہٕ گرٕ کانٛہہ آسان ژانان۔ یار برادری منٛز چھا پتہٕ گرٕ تہِ پٮ۪وان۔ اکھ فرینڈشپ چھِ آسان نیٚبرٕ کنہِ، یُس سرکل آسان نیٚبرٕ کنہِ، سکوٗلس اندر، بزنسس اندر۔ نہ، یار برادری ہُنٛد اکھ خاص سرکل چھُ آسان، تِم چھِ زیادٕ اہم دوس آسان۔ تِمن سۭتۍ چھُ روزان أمِس نوجوانس یُن گژھُن تہِ گرِ۔ فرمووُس محمد رسول اللہ، یہِ نہٕ گرٕ ژانہان۔ تتہِ فرمووُکھ نہٕ مومنُے یوت کینٛہہ، فرمووُکھ الا تقی، یُس انتہٲیی پرہیزگار ٲسِن گرٕ ژانان۔ سانٮ۪ن کۭتِہن گرن ہُنٛد عزت چھُ لُٹان یار برادری سۭتۍ۔ کتٮ۪ن خاندانن ہُنٛد وقار گوٚو خراب یار برادری سۭتۍ۔ کتہِ دیٖن، کتہِ عقل، کتہِ تحفظ عصمت و عزت؟ فرموو محمد رسول اللہ، نیٚبرٕ ٲسۍ زِ یار برادری تھاوان مومنس سۭتۍ، گرٕ ٲسۍ زٮ۪ن ژان تقی تہٕ متقی تہٕ پرہیزگار۔ سے یِم تہِ میٲنۍ خطبات روٗدۍ، تِم آسن تُہنٛدِس ذہنس اندر انشاءاللہ سٲری۔ اللہ تعالیٰ چھُ منٛگان، پروردگارا، فہمس سۭتۍ سۭتۍ کٔرۍ زِ عملہِ ہُنٛد جذبہٕ عطا۔ پروردگارا، یہِ اسہِ پوٚر، یہِ بوٗز، پروردگارا، اسہِ زِ عمل کرُن دیٖزِ توفیق۔ پروردگارا، یہِ بوزو عمل پیرا گژھنُک دیٖزِ توفیق۔ پروردگارا، سانٮ۪ن گرن ہُنٛد عزت تھاو محفوظ، سانٮ۪ن خاندانن ہُنٛد وقار تھاو محفوظ۔ پروردگارا، رسم و رواج، بدعات، خرافات، پروردگارا، یِمو چھُ نال وولمُت یتھ سوسایٹی۔ پروردگار چھِ منٛگان، پروردگارا، اسہِ کٔرۍ زِ رُت ہدایت۔ پروردگارا، اسہِ کٔرۍ زِ رُت ہدایت۔ پروردگارا، سانٮ۪ن حالن پٮ۪ٹھ کٔرۍ زِ رحم۔ رۄبا، سانٮ۪ن حالن پٮ۪ٹھ کٔرۍ زِ رحم۔ فاعتبروا یا اولی الالباب لعلکم تفلحون۔